کشمیر عظمیٰ میں آپ کا خیر مقدم، میں ہوں آپ کا میزبان اظہر حسین۔ ناظرین، جس طریقے سے آپ کو پتا ہے کہ وادی کشمیر کی اگر ہم بات کریں، لگاتار جو ہے کسانوں کی جو پریشانیاں ہیں وہ ہم اہل اقتدار تک پہنچانے کی کوشش کرتے ہیں، جس میں موسم کی مار سے لے کے باقی جتنی بھی کٹھنائیاں ہوتی ہیں، جس میں خاص طور پہ جو منڈیوں کی باؤ کو بھی لے کے جو ہے اعلیٰ حکام تک بات پہنچانے کی کوشش کرتے ہیں۔ لیکن اس سمے ہم ضلع کلگام کے چھتابل علاقے میں ہیں اور یہاں پہ ایک جو بائی پروفیشنل کانٹریکٹر تھا، جو ایک پروفیشنل کانٹریکٹر تھا، تو اس نے اپنا پروفیشنل چھوڑ کے ایک جو یہاں پہ نجی بزنس وہ سٹارٹ کیا ہے اور اس بزنس کو سٹارٹ کرنے میں کن کٹھنائیوں کا سامنا کرنا پڑ رہا ہے اور کیا کیا ورائٹی ہے اس کے ساتھ۔ سب سے پہلے اپنا نام۔ نحمدہ و نصلی علی رسولہ الکریم۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ عظمت علی خان چھُ مےٚ ناو۔ بہٕ چھُس روزان چھژبل کۄلگامہِ۔ تہٕ مےٚ چھُ یہِ گِلاس بنومُت۔ برونٛٹھ ٲسۍ دَپان، ہے، شُپینَس منٛز ہسا چھُ آسان گِلاس۔ مےٚ تہِ سَپُد شوق، اَسہِ اوس والد صٲب، تٔمۍ أنۍ کُلۍ زٕ ژور تہٕ اَسہِ کوٚر تَتی پٮ۪ٹھ شروٗعات۔ تہٕ دۄہ کھۄتہٕ دۄہ بڑیو شوق۔ ییٚمہِ ساتہٕ مےٚ گۄڈٕنِچ لَٹہِ مارکیٹَس منٛز نیوٗ، اَسہِ اوس نہٕ تَگان یہِ بَرُن تہِ، گِلاس کِتھ کٲٹھۍ چھُ بَرُن، ناو کیٛاہ چھُ اَتھ، کیٛاہ چھُ اَتھ، اَسہِ اوس نہٕ بِلکُل کِہیٖنۍ پَتہ۔ لہذا بَچہِ تہِ ٲسۍ لۄکٹی، دۄہ کھۄتہٕ دۄہ سَپدیو شوق تہٕ مےٚ بَنایہِ پَتہٕ مُختٔلِف ورایٹی۔ ییٖژ مےٚ ورایٹی بَنٲو، تیوٗت گوٚو مےٚ ساتہٕ ساتہٕ شوق تہٕ مارکیٹ تہِ روٗد مےٚ زیادٕ۔ اَسہِ چھِ وٕنکیٚس یِم گِلاسَس لگ بگ 10-20 قٕسٕم بَنٲومٕتۍ۔ تہٕ اِنشاء اللہ مستان کۄلگٲمۍ مارکیٹَس منٛز یا یَپٲرۍ بوزو شُپین پٮ۪ٹھ چھُ وٕنکیٚس لُکھ واتان، ہَتھ شُپین چھُ أکۍ تاج سون یَتھ فروٗٹ کِس معاملَس منٛز، مگر مےٚ چھُ یَژھان کہِ اَسہِ گژھِ کۄلگومٕے تاج بَنُن یَتھ فروٗٹ کِس معاملَس منٛز، یُتھ مےٚ ییٚتہِ بَنٲومٕتۍ قٕسٕم۔ کیٛازِ میون یُس گِلاس چھُ، بہٕ چھُس یہِ وثوٗق سان وَنان کہِ 20 دۄہ چھُ اَتھ کم سے کم لایف۔ اگر یہِ گَرِ تھاوُن 20 دۄہَن، اَتھ یی نہٕ کٕہٕنۍ تہِ کٔمی اَتھ گِلاسَس۔ یہِ چھُ یوٗت دۄہ کھۄتہٕ دۄہ، اگر اِنسان اَکھ ڈَبہٕ دَپہِ کھٮ۪مہٕ، تٔمِس گژھِ بیٛاکھ ڈَبہٕ کھٮ۪نٕچ کوٗشِش۔ وٕنکیٚن کۭتیاہ، کٔژ قٕسٕم چھُو تۄہہِ؟ مےٚ چھِ تقریٖباً وٕنکیٚس 20 قٕسٕم گِلاس بَنٲومٕتۍ۔ یِتھ کٔنۍ اَسہِ بوٗزمُت چھُ کہِ اس کی لائف جو ہے بہت کم ہوتی ہے، تو اس حوالے یہِ اوس برونٛٹھ کٲشُر گِلاس اوس آسان، تَمہِ دۄہ اوس نہٕ ییٖژ لُکَن پَتہ کینٛہہ۔ دۄہ کھۄتہٕ دۄہ یُس وۄنۍ درٛاے دۄہ کھۄتہٕ دۄہ ٹیکنالجی، لُکَن سَپُد، وۄنۍ چھُ فارین کنٹری پٮ۪ٹھ چھِ یِوان آز مال، ہایبرٛڈ چھِ یِوان، لہذا تَمہِ پٮ۪ٹھ آز چاینا پٮ۪ٹھ چھِ یِوان، جاپان پٮ۪ٹھ چھِ یِوان، ایران پٮ۪ٹھ چھِ یِوان، تُرک پٮ۪ٹھ چھِ یِوان، واریاہ قٕسٕم گِلاس چھِ اَکھ أکِس کھۄتہٕ۔ مطلب یوٗت بوٚڑ ٲر چھُنہ گِلاس آسان، اَکھ گِلاس حظ چھُ مےٚ بَنومُت، سُہ چھُ ٲرَس سُم۔ آ، لہذا ییٚلہِ أسۍ مارکیٹَس منٛز کٲنٛسہِ گِلاس دِوان چھِ، سُہ چھُ بیٛاکھ گِلاس ڈَبہٕ ژھانٛڈان۔ اَسہِ چھُ اسلام آباد پٮ۪ٹھ واتان آرڈر، ہے، تُہۍ سوٗزِو اَسہِ گِلاسَس 10 ڈَبہٕ، اَسہِ سوٗزِو پانٛژھ ڈَبہٕ گِلاس۔ وٕنکیٚن کۭتیاہ کُلۍ، کۭتیاہ، اَسہِ چھِ 450 کُلۍ وٕنکیٚس تیار، وٕنکیٚس یِم چھِ، بِلکُل، بِلکُل۔ منڈی ہٕنٛز کیٛاہ حالت چھِ؟ منڈی چھِ اللہ تعالیٰ ہَس کُن شُکُر گُزار، بہت اچھے ریٹ مل رہے ہیں منڈی میں بھی۔ باہر آپ نے بھیجا ان کو؟ نہ، وٕنہِ چھُنہٕ اَسہِ ییٚتی سَپدان، اَسہِ چھِ پَنٕنۍ یِم اَسہِ سونتٕکۍ آرڈر چھِ، تِمَے چھِنہٕ اَسہِ وٕنہِ پوٗرٕ سَپدان کینٛہہ۔ کیٛازِ اَسہِ چھِ برونٛٹھٕے آز منٛز یِمو پونٛسہٕ دِتمٕتۍ، گرٛورٲوۍ نہ دُکاندار مرچنٹس چھِ آسان، یِمو چھُ برونٛٹھٕے اَسہِ آسان وِزِٹ کوٚرمُت، کیٛازِ اَسہِ گٔے لگ بگ 25 ؤری کَران۔ یِمَن چھُ وٕنکیٚس پَتہ آسان کہِ شُپین برونٛٹھ چھُ کۄلگٲمِس منٛز گِلاس فلٲنۍ جایہِ گژھان چھتبلَس منٛز تیار۔ تِمو چھُ آسان برونٛٹھٕے اَسہِ سۭتۍ کانٹیکٹ کوٚرمُت، اَسہِ چھُ لفظ آسان تِمَن سۭتۍ کوٚرمُت، یہِ ہسا تَمہِ ساتہٕ وقتٕچ ریٹ آسہِ، تٔتھۍ ریٹَس پٮ۪ٹھ دِمو، مگر تۄہہِ وارَے نہ سا دِمو أسۍ مال بیٚیہِ کُنہِ۔ باقٕے فیملی منٛز یِم باقٕے بَچہِ وَچہِ، تِم تہِ چھا أتھۍ بِزنِسَس؟ مےٚ چھِ سٲری بَچہِ پَران، لگ بگ چھِ گریجویشن کٔرِتھ سٲری۔ اَکھ بَچہِ چھُ پوسٹ آفِسَس منٛز کَران، کٔمِشن بیچَس پٮ۪ٹھ وٕنکیٚس سُہ پوسٹَس منٛز بوٚڑ اَکھ، تٔمۍ چھُ MSc کوٚرمُت۔ تہٕ باقٕے چھِ سٲری گریجویٹٕے یوت۔ یَتھ منٛز چھُس بٕے یوت، مےٚ چھُ 12مہِ تامٕے پوٚرمُت، مگر ٹھیکدری اوسُس کران A class. وٕنکیٚس تہِ چھِ یِم پاپُلر ٹرٛیٖز چھِ، بٔڑۍ بٔڑۍ یِم کانٹریکٹ چھِ آسان، بہٕ چھُس تِمے ہٮ۪وان تہٕ بَچہِ اَکھ چھُم پانَس سۭتۍ، باقٕے بَچہِ چھِ أتھۍ زٔمیٖندٲری سۭتی وابستہٕ۔ تِم چھِ سٲری أتھۍ پروفیشنَس سۭتۍ، بِلکُل، مطلب، اَکھ پَنٕنۍ پَران تہٕ بیٚیہِ أتھۍ اَتھ بِزنِسَس سۭتۍ۔ بِلکُل، بِلکُل، بِلکُل۔ باقٕے میسیج کیٛاہ چھُو تۄہہِ باقیَن لُکَن تام یَژھان دیُن، یِم وٕنکیٚن وَنان چھِ کہِ باقٕے یہِ ہسا چھُ گال کران چھُ اَتھ، یَتھ أسۍ کٲشِر پٲٹھۍ وَنو؟ گال کرنٕچ چھَنہٕ ضروٗرت۔ میٲنۍ چھِ میسیج یہِ، یِم اَسہِ نوجوان طبقہٕ چھِ، تِم چھِ سیٖنیَر موسٹ آز، تِمَن چھُ پوٗرٕ پَتہ کہِ کِتھ کٲٹھۍ بَناوو باغ۔ برونٛٹھ ٲس نہٕ یِمن سٲنۍ بُزرگ حضرات ٲسۍ وَنان، تِمن نہ سا اوس تَگان۔ مگر وۄنۍ یِم نٔے نٔے درٛاے، یِم چھِ پٔرۍمٕتۍ لیکھمٕتۍ، یِمن چھِ پَتہ کُل کُس کُلِس کِتھ پٲٹھۍ چھُ علاج کَرُن، کِتھ پٲٹھۍ پَکناوُن برونٛٹھ۔ یِہوٚے میسیج چھِ، یُس اَسہِ برونٛٹھ ژوٗنٛٹھ اوس تہٕ سُہ مٔشراوو نہٕ کینٛہہ۔ یُس کٲشُر اَمبُر اوس، ڈِلشَس اوس، سُہ تھاوو موٗجوٗد، نٔو نٔو ویرایٹی تہِ بَناوو، مگر سۭتۍ سۭتۍ بَناوو باقٕے ویرایٹی تہِ۔ ژیرٕ چھِ، ٹنٛگ چھِ، جناب محترم، خاص کر چھُ ٲر چھُ، یہِ گِلاس چھُ، یہِ چھُ زبردست خوٗبصوٗرت چیٖز۔ تہٕ لہذا یہِ پَزِ ضروٗر یِمَن بَناوُن۔ اور تُہۍ وٕچھِو اَمیُک پونٛسہٕ، اَتھ چھَنہٕ لاگتھٕے کینٛہہ۔ کھاد اگر ترٛایَس، یوٗریا ترٛایَس، ترٛایَس نہٕ تہٕ گَرٕ پَہہ گژھٮ۪س آسُن۔ کانٛہہ دَوا چھُنہٕ اَتھ ضروٗرت۔ بیٚیہِ یُس یہِ کھیٚیہِ، اَتھ چھُنہٕ کیمِکل، کٕہٕنۍ تہِ دَوا چھُنہٕ اَتھ حظ۔ بِلکُل وِدآوُٹ کیمِکل چھُ اِنسان سٕنٛدِ خٲطرٕ یہِ۔